تُہۍ یِیِو حظ مےٚ سۭتۍ بہٕ ہاو وۄنۍ کیٛاہ دٔلیٖل حظ چھِ. یہِ حظ چھُ بِلکُل ڈیمیج گوٚمُت. یِم نہ حظ چھِنہٕ پِرٛژھان کٕہٕنۍ، نہ حظ چھِ کانٛہہ چیٖز خیال کَران. یِم حظ چھِ پَنٕنۍ رِشوَت بَران، پونٛسہٕ بَران، پَتہٕ چھِ حظ پَنٕنۍ کیس کَران کھڑا. اَسہِ نہ حظ چھِنہٕ پِرٛژھان کٕہٕنۍ غریٖبَس. نہ حظ چھِ گٔے یہِ وٕچھ حظ، یہِ وٕچھ حظ، یہِ وٕچھ حظ آب أکِس مٔنٛزِس منٛز بِلکُل آب. یہِ حظ چھُ گوٚمُت کرٛیک ہوکہِ حظ وٕچھ یہِ وٕچھ حظ ہیٚرِ یہِ حظ چھِ بِلکُل کرٛیک ہوکہِ وٕچھ حظ گاش حظ یِوان کِنہٕ کِہیٖنۍ أنٛدٕرۍ. أسۍ حظ چھِ زٕ بارٕنۍ، أکِس حظ چھِ ٲٹھ بَچہِ، بیٚکِس حظ چھِ مےٚ حظ چھِ شےٚ بَچہِ. أسۍ حظ چھِ سٲری دۄن کَمرَن منٛز. تُہُنٛد ناو اوسا لِسٹَس منٛز؟ میون ناو حظ اوس 2016 پٮ۪ٹھ، تاکہِ اوترٕ تانۍ بیٚہنووُن حظ بہٕ، پَتہٕ حظ بیٚہنو حظ بہٕ ہردٕ بیٚڈ، دوٚپُکھ ژےٚ ہَسا چھی آی واے. آز حظ آیہِ یِم بیٚیہِ آن لاین کَرٕنۍ، دوٚپُکھ آز چھُنہٕ چون ناوٕے کُنہِ. اَسلام علیکُم ناظرین، مےٚ آج آیا ہوں بُڑ نمبر مےٚ باقٕے کُچھ غریٖب لوگوں نے مجھے یہاں پے بُلایا جِن کو 2011 میں اِندرا آواز یوجنا کے تحت مکان فراہم کرنے کے لیے ان کا نام یہاں پے لسٹ میں درج کیا گیا تھا، جو نام 2022 تک قائم رہے، مگر آج جب یہاں پہ نئے مکان بنانے کے لیے سرکار ابھی پی ایم آواس یوجنا کے تحت لوگوں کو امداد فراہم کرنے جا رہی ہیں، تو اس وقت وہ نام لسٹوں سے یہاں پہ خارج کیے گئے ہیں. اس وقت جہاں پہ میں کھڑا ہوں، یہ مکان دو بھائیوں یعنی کہ علی محمد شیخ اور بشیر احمد شیخ کا ہے. تُہۍ پٔکِو حظ ہیٚور، تُہۍ کٔرِو حظ ہیٚر نظر میٲنِس کِچنَس منٛز کیاہ دٔلیٖل چھِ، کیاہ پوزِشن. مےٚ حظ چھُ کِچن تہِ کرٛیک. یُتھ غریٖب آسہِ حظ کانٛہہ دُنیاہَس منٛز یِتھ پٲٹھۍ یوٗت بہٕ گوٚمُت چھُس. یِم حظ گٔے مےٚ باتھ روٗم، وٕچھِو حظ میٲنۍ باتھ روٗم کِتھ حظ چھِ، وٕچھِو حظ یِتھ پٲٹھۍ چھُ سون کِچَن أسۍ کَتھ پوزِشَنَس منٛز چھِ. اَسہِ نہ حظ چھُنہٕ کٕہٕنۍ کَران. بہٕ چھُس کَران بِلکُل گورنَرَس اپیٖل کہِ سون کَر تلاش غریٖبَن ہُنٛد، غریٖبَن وات حظ پانہٕ ژٕ. اَسہِ نہ حظ چھُنہٕ کھڑ پیچنَس سۭتۍ دِوان بِلکُل غریٖبَس واتنہٕ کِہیٖنۍ. اگر أسۍ حظ آسو کُنہِ جایہِ گژھن لایق یا واتو کُنہِ جایہِ، أسۍ کَرہو پَنُن بیان پانَے کُنہِ جایہِ کٲنٛسہِ اَفسَرَس گٔے. اَسہِ نہ حظ چھُنہٕ یُتھُے کانٛہہ گژھو کَتھ. بہت اَفسوٗس کی بات ہے، یہ کس نے کاٹا، کس نے یہ الجھن بنایا. ہمارا جو حق ہے ایک غریب انسان کو، مظلوم کو نہیں دیا جائے. ہم اس کا ڈی سی صاحب کا اپیل کر رہے ہیں کہ فوری طور اس کا کاروائی کیا جائے، کہ اس بندے کو، جو غریب انسان کو، اس کو ملنے چاہیے. ایک امیر کو، امیر ہو کر اس کو ملنے چاہیے. افسوس کی بات ہے کس کارن سے دیا. اگر پیسہ دیا ہوگا تو اس کو مل رہا ہے، اگر پیسہ نہیں دیا ہوگا تو پھر کس لیے؟ غریب کو نہیں رکھو، غریب کو کوئی اٹھائے نہیں اس میں، پورا امیر لوگ کو اٹھایا. میں سیدھی بات بتاؤں، میری گزارش ہے اے سی ڈی کپوارہ سے کہ وہ اس علاقے میں ویریفیکیشن کرنے کے لیے ایک خصوصی ٹیم تعینات کرے اور ان کو یہاں پہ بھیجے، تاکہ وہ یہاں پہ اس علاقے کا پھر سے معائنہ کریں گے اور دیکھیں گے کہ یہاں پہ اصل مستحق کون ہے اور اصل مستحق کون نہیں ہے، اور یہاں پہ ایک غریب کا حق ضائع نہیں ہوگا. میں ہوں پیر اظہر، کپوارہ سے، کشمیر انہرڈ کے لیے.